السلام عليكم ورحمة الله وبركاته إن الحمد لله الحمد لله الذي لم يزل عالما قديرا وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا وبعد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد الله تبارك وتعالى سكن شو بشمار حمد وسنة بيسن بشمار درود وسلام برزاتي مقدس محمد يا ربي عليه الصلاة والسلام دروس في شرح نواقض الإسلام ام كتاب دار السجاري اشتبارام كز دايم ناقز من جعل بينه وبين الله وسائط يدعوهم ويسألهم الشفاعة ويتوكل عليهم كفر إجماعا. إم إنسانا پانس تو ربز درميان بنو کا واسط وسير او تمن نشکرن شفاعت طلب تمن تناد یا توقع کرن تمن پٹن تم انسان کور اجماع کفر اتھ متعلق کرے اس کیا بحث رات کیا فرماوان شیخ صلی اللہ علیہ حفظہ اللہ پانچ شبہات کران بیان شیخ یمن پانچن شبہاتن سدن یہ دیم ناقض شیخ تامس واتان آز پرو اس گنک شبہ تمن لکن ہند یہ منان چھ کہ وسیل یا واسط اختیار کرن چھ ضروری اور دلیل دیوان قرآن حدیث مز ام برونٹ کی اپڑ کرو اس کات یاد تھیو اس زن وسیل چھو یہ چھ دون قسمن آسان اخ چھ جائز وسیل بیاخ چھ حرام وسیل یوتام جائز وسیل تعلق ات ترے قسم نمبر اخ اللہ تبارک و تعالیٰ دن ناد تم سند اسماء و صفات سیت نمبر ز پن کا نیک عمل تمک وسیل ان نمبر ترے کسی نیک انسانس ون میان خطر کر دعا ام ورائے چھ باقی سری توسل کم زن یم یہ اقسام چھ تم چھ باطل حتیٰ کہ توسل بجاہ نبی صلی اللہ علیہ وسلم کہ اے ربا نبی سند پاس صلی اللہ علیہ وسلم مے کر تہ یہ چیز دور یا مے تہ یہ چیز ہچ چھن جائز کیں اور یم اس تہ چیز پر رب العالمین اسماء و صفات سے دن تمس ناد یہ چھ قرآن سنت ثابت پن نیک عمل ان برونٹھ کن زن حدیثن مس آمت چھ کہ نبی پاک علیہ الصلوۃ والسلام چھ بنی اسرائیل کن تمن ترین نفرن ہند ترین جوان واقعہ کران بیان یم گارس مز گئی اور گارس گو درواز بند تمو ان پن سو نیک عمل برونٹھ کن اک ون بہ سا گوس دور اکس جائی مالس ماج خطر دود ان خطر بیل واپس او یل واپس آس تم شنگ متن برودس تمن شنگنس جائی برابر آت سو دد گلاس ہیت تاکہ یہ وتھن تو یہ چن دود اتھے پہ بیک نفرن وون کہ امس زن موقع ملے اخ گناہ کرن کن تم کور سو گناہ کہین یمو اور ہر کس پن پن وسیل برونٹ کن اے ربا اسے فلن مزی نیک عمل کرمزن اس پر کر رحم حض اتھے پہ کس نیک انسانس ون سان خط کر دعا ہچ قرآن سنت نش ثابت ام ورائے باقی ساری اقسام چھ چھ باطل الشبهة الأولى قلنك شبه شيخ فرما أن هذا من اتخاذ الوسيلة سوشي هي كي يم لغزن وسيل چه اختیار کران تمشي منان كي امش دليل چه رب سندل سا حس قول اسمزن سورة مائدة آيات نمبر 5 اسمزن یاد تھا يو پور قرآن اسمزن زي آيات
يمزن وسيلة متعلق قرارات وسيلة کے متعلق پوری قرآن میں دو آیتیں ہیں اکھ چھ سورہ مائدہ آیت نمبر 35 بیاکھ چھ سورہ اسراء آیت نمبر 57 گوٹ چھ کرائیم یہ آیت کوٹ کہ رب چھ فرماوان یا ایوہ اللذین آمنوا تقوا اللہ اتمو لکو یوم ایمان ان کھوچو رب العالمینس وابتغوا الیہ الوسیلہ اور ژھانڈو تمس کن وسیلہ اتمو لکو یوم ایمان ان کھوچو اللہ تبارک و تعالیٰ ہس وابتغوا الیہ الوسیلہ اور ژھانڈو ربس کن وسیلہ وجاہدوا فی سبیلہ اور رب سنز وتہ مز کریو جہاد لعلکم تفلحون تاکہ تھی گھسو کامیاب بیاکھ قول رب سند اولئک الذین یدعون تم لک یم زن نعت دیوان یبتغون الی ربہم الوسیلہ یم پان ژھانڈان یمن تھی نعت دیوان یم پان ژھانڈان ربس کن وسیلہ ایہم اقرب کہ یمو مز کس گھس زیادہ نزدیک رب العالمینس ویرجون رحمتہ یم امید تھاوان رب سند رحمت ویخافون عذابہ اور یم خوف تھاوان رب سند عذاب گو یمن دون آیتن مز بظاہر کہ توسل متعلق وسیلت متعلق آمت کہ وسیل جائز ففسر الوسیلہ فی آیتین بس یم لک امہ وسیل نشن مراد نوان یمن دون آیتن مز بانه اتخاذ الوسائط بینهم و بین اللہ کہ وسیل نش مراد اتن پانس تو ربس درمیان کا واسطہ بناون مگر شیخ فرماوان وَهَذَا تَفْسِيرٌ بَاطِلٌ یسی تفسیر شئی چھے باطل تفسیر لَمْ يَكُلْهُ عَئِمَّةُ التفسیر یم زن تفسیر ایک عائمہ چھے تیمو چھنی تفسیری کرمزات کنس تی یو زن امام چھو تفسیر کن تیمو مجھن کنسی تی تفسیر کرمزن کی امنش مراد چھو اتخاذ الوسائط بینہم و بین اللہ کہ واسطہ بناون پانس تو ربس درمیان اور تیل کیا مراد چھے نشن پیج نمبر 69 تیل کیا مراد چھے نش بل ائمہ تفسیر یمزن تفسیر ایک ائمہ چھے تمو کر تفسیر وسیلس کیا ونک وسیل نش مراد شو بانها الطاعة والتقرب الى الله بعبادته کہ وسیل شو اطاعت رب العالمین سنس والتقرب الى الله رب العالمین نش کر نزدیکی حاصل بعبادته اس کی عبادت سے یہ گو وسیل والوسیلۃ مزید فرماوان کہ وسیل نش مراد شو هي الطريق الموصل الى الله بعبادته ايش صوت اختيار كرين رب العالمين سي عباد سيدن فذلك بعبادته وحده لا شريك له اور عبادت مس کیا تھو اس یاد عبادت چھ رب العالمین سن کرن کن زن لا شريك له امس کا شريك چھ والتقرب اليه اور رب العالمین سن تقرب کرن حاصل فالطريق الذي يوصل اليه هو عبادته وحده لا شريك له اور سو طریق اختیار کرو سو چھ رب العالمین عبادت وحده لا شريك له یم سکون زون چھ اور یمس کہ شریک چھ تمس کہین الوسيلة هي العبادة والطاعة بفعل الأوامر وترك النواهي يوزن منش نا يي بوك پٹنس مش بوك پٹ پیج نمبر 70 تو وشو پان تا کوس پیج نمبر سو بوك پٹنس فالوسيلة هي العبادة
وَالطَّاعَةُ بِفِعْلِ الْعَوَامِرِ وَتَرْكِ النَّوَاهِي. اَكھ جامع ڈیفنیشن فرماوان کہ وسیل کیا گو، سُہ گوٚو عبادت تہٕ اطاعت بِفِعْلِ الْعَوَامِرِ، رۄب سٕنٛدۍ یِم زَن حُکُم چھِ تِم اَنٕنۍ بَجا، وَتَرْكِ النَّوَاهِي، اور یِم زَن حرام کامہِ چھِ تِم ترٛاونہِ. یِہے گٔے، یِہے گوٚو اَتَوَسُل. مگر یِم لُکھ کیٛاہ وَنان چھِ تَوَسُل نِش چھُ مُراد، یِم چھِ وَنان کہِ تَوَسُل گوٚو، یعنی وسیٖل گوٚو اِتِخاذُ الوسایِط بَینَہُم وَبَین اللہ، پانَس تہٕ رۄبَس درمیان اَنُن، سُہ کَرُن تَوَسُل، سُہ کَرُن کانٛہہ واسطہٕ کَرُن، درکار تھاوُن حظ، یُس زَن اَکھ باطل تفسیٖر چھُ. شیخ چھُ مزیٖد فرماوان، وَ اَما قَوْلُہُ تَعَالٰی، یوٚتامَتھ رۄب سٕنٛدِ قَولُک تعلُق چھُ، اُلٲیِکَ الَّذِینَ یَدْعُونَ یَبْتَغُونَ اِلیٰ رَبِّہِمُ الْوَسِیلَۃ اَیُّہُمْ اَقْرَب. تِم لُکھ یِم ناد دِوان چھِ بیٚیہِ کٲنٛسی، یَبْتَغُونَ اِلیٰ رَبِّہِمُ الْوَسِیلَۃ، یاد تھٲیِو یِمَن یِم ناد دِوان چھِ تِم چھِ پانہٕ وسیٖل ژھانڈان رۄبَس نِش. اَیُّہُمْ اَقْرَب، کہِ تِمو منٛز کُس گژھِ زیادٕ نزدیٖک رۄبُ العالمیٖنَس، وَیَرْجُونَ رَحْمَتَہُ، اور تِم چھِ اُمید تھاوان رۄب سٕنٛدِ رحمتٕچ، وَيَخَافُونَ عَذَابَہُ، اور تِم چھِ خوف تھاوان رۄب سٕنٛدِ عذابُک. فَل مَعنا، اَمہِ نِش کیٛاہ مُراد چھُ؟ اَنَّ الَّذِینَ یَعْبُدُونَ الْمَلَائِکَۃ، تِم لُکھ یِم مَلٲیکَن چھِ کَران عِبادت، مِنَ الْعَرَب، یِم زَن عَربو منٛز چھِ، وَالَّذِینَ یَعْبُدُونَ الْمَسِیحَ عَلَیْہِ السَلام مِنَ النَّصَارَى، تِم لُکھ یِم مسیح علیہ السلامَس چھِ کَران عِبادت نَصارو أنٛدرٕ، رَدَّ اللہُ عَلَیْہِم، یہِ چھِ تِمَن تردیٖد، یہِ چھِ تِمَن رَد، بِأَنَّ هَؤُلَاءِ الَّذِینَ، تِکیٛازِ کہِ یِم زَن تِم لُکھ چھِ، تَعْبُدُونَ مِن دُونِ اللہِ ہُم مِن عِبادی، یِمَن یِم رۄبَس سِوا چھِ عِبادت کَران، ہُم مِن عِبادی، تِم حظ چھِ میٲنۍ بَندٕ، یَتَقَرَّبُونَ إِلَیَّ، تِم چھِ پانہٕ کَران تَقَرُّب حٲصِل میون، وَيَعْبُدُونَ نِی، اور تِم چھِ میٲنی عِبادت کَران، وَلَيْسَ لَهُم مِنَ الْأَمْرِ شَيْءٌ، تِمَن نِش چھُنہٕ کُنہِ تہِ حُکمُک کانٛہہ سُہ تعلُق پانَس سۭتۍ، وَلَا مِنَ الرَّبُوبِیَّ شَيْءٌ، نہ اُن کے پاس ربوٗبیت منٛز ہے کوٚی چیٖز ہے، فَهُمْ عُبَادٌ، تِم چھِ بَندٕ، یَتَقَرَّبُونَ إِلَى اللّٰهِ، یِم رۄب سُنٛد تقرُب چھِ کَران حٲصِل کِتھ پٲٹھۍ، بِل عِبادَتِ، عِبادت سۭتۍ، وَيَرْجُونَ رَحْمَتَ اللّٰهِ، اور اُمید تھاوان عِبادت کٔرِتھ رۄب سٕنٛدِ رحمتٕچ، وَيَخَافُونَ عَذَابَهُ، اور خوف تھاوان رۄب سٕنٛدِ عذابُک. فَلَا يَجُوزُ، پَس چھُنہٕ جایِز، اَن یُتَّخَذُوا وَسَائِط وَوَسَائِل، کہِ اِنسان بَنایہِ کانٛہہ واسطہٕ یا تِم وَسٲیِل، یُتَقَرَّبُ بِوَاسِطَتِهِم إِلَى اللّٰهِ، ییٚمہِ سۭتۍ سُہ رۄبُ العالمیٖن سُنٛد تقرُب کَرِ حٲصِل. فَقَوْلُهُ أُولَٰئِكَ الَّذِینَ يَدْعُونَ، بَس یہِ قول کہِ یِمَن لُکَن تُہۍ چھُ ناد دِوان، آیہِ أمِس مُراد چھُ، یَدْعُوهُم الْمُشْرِکُونَ مِنَ الْمَلَائِکَةِ وَبَعْضُ الرُّسُلِ كَالْمَسِیحِ عَلَیْهِ الصَّلَاةُ وَالسَّلَامُ، هَؤُلَاءِ عِبَادُ اللّٰهِ لَیْسَ لَهُم مِنَ الْأَمْرِ شَیْءٌ، یعنی أمِس مُراد چھُ یِمَن یِم مُشرِکین چھِ ناد دِوان، چاہے مَلٲیِک ٲسِن یا کیٚنٛہہ رسوٗل ٲسِن، هَؤُلَاءِ عِبَادُ اللّٰهِ، یِم سٲری چھِ رۄب سٕنٛدۍ بَندٕ، لَیْسَ لَهُم مِنَ الْأَمْرِ شَیْءٌ، اور یِمَن نِش چھُنہٕ کُنہِ تہِ حُکمُک کانٛہہ چیٖز پانَس نِش کینٛہہ، یِم تہِ چھِ بَندٕ یِتھ پٲٹھۍ تُہۍ چھُو بَندٕ حظ، یِم تہِ چھِ رۄب سٕنٛز عِبادت کَران، اور یِم چھِنہٕ سُہ واسطہٕ تھاوان پانَس رۄب سٕنٛز عِبادتَس منٛز، آپ بھی کوٚی واسطہ مت رکھو، یَبْتَغُونَ إِلَیٰ رَبِّهِمُ الْوَسِیلَۃ، یِم تہِ چھِ ژھانڈان اَکھ وسیٖل رۄبَس نِش، یعنی مُراد کیٛاہ چھُ، فَهُمْ فُقَرَاء، کہِ یِم حظ چھُ فقیٖر رۄبَس نِش، إِلَى اللّٰهِ مُحتاجُونَ إِلَیْہِ، یِم چھِ محتاج رۄبَس نِش، یِم چھِ پانہٕ تھاوان رحمتٕچ اُمید اور خوف تھاوان عذابُک، تُہۍ کِتھ پٲٹھۍ چھُو یِہُنٛد وسیٖل کَران اِختِیار، فَقَیْفَ یَتَّخِذُونَ آلِہَ یَعْبُدُونَ مَعَ اللّٰهِ وَهُمْ عِبَادٌ یَخَافُونَ مِنْ عَذَابِ اللّٰهِ وَيَرْجُونَ رَحْمَتَهُ وَيَتَقَرَّبُونَ إِلَیْهِ، بَس کِتھ پٲٹھۍ ہیٚکِو تُہۍ یِم پَنٕنۍ اِلہ بَنٲیِتھ، حالانکہِ یِم چھِ پانہٕ بَندٕ، یِم چھِ خوف تھاوان رۄب سُنٛد اور اُمید تھاوان رۄب سٕنٛز. ہاذا ہوا تفسیٖر، ہاذا ہوا تفسیٖر الآیہ، یِہے چھےٚ امہِ آیتہِ ہِنٛز تفسیٖر،
Fasaratha bihi a'immatut tafsir. Yüz tafsir çıkarak yüz. İmzan tafsir a'imma çı. Dim çı bana emiş afsıl tafsir şu yıhı. Ve qila. Em mazid çıkaran tafsir a'imma. Dim farmaman. İnna unasın kanu ya'buduna nasın minel cin. Ya luk ıys imzan ibadet karanı cinan. Fa aslamal cinnan. Bas cinu kur İslam kabul. Velem ya'lam illezine ya'budunahum. Or tim luk yim yuman ibadet iskaran cinan. Lam ya'lam. Tim Allah jini payi, tim Allah jini payi, ilimu yusun timan. Bi islamihim, unki islam ki mutallik. Fallahu akhbara, bas rabbul alam min dis khabar. Anna ha'ula illezine ta'budunahum min dunillah kad aslamu. Yemen yem ibadet çıkaran Rabb'a siva tümukur İslam kabul. Vasaru yetekarrabuna iley. Or tümukur Rabb'sın takarrub hasıl. Or tümukur ümmid Rabb'sın di rahmetic. Or khuf tuk azabuk. Fakayfa yettekizunam Allahi Teala vuhum min ibadihi. Bas dikir borçu tümunluk aratan vast. Yem Rabb'sın bandışın. Halanki yemçi ibadet Rabb'sız karan bir rahmetic ümmid tavan. Or azabı kov tamam. At taraş fikri, at ayet işi zı sahi tafsir. Number ak. Annel murada bihimul malayika ve bazı rusul. Emniş murad şi ki hem malayikti ki hem rusul. Yuhun diyim vesile eskara ihtiyar. Or deyim tafsir çat. Anna unasan minel cin ya'buduhum al müşrikun fa aslamu ve lam ya'lam minni من يعبدونهم أنهم أسلموا كي كيان لوكس كران جنان عبادت اور مشتق اللہ جنان پائی کی یہ مواش اور متن اسلام کرنت قبول فاللہ اخبر عنهم بس رب العالمين دس خبر تبا متلقا وعلى كل ما داموا كذلك فهم عباد تقربون الى الله ويرزون رحمته ويخافون عذابه اور اے مجب شروع فرماوا کی یہ متحشو مین بند İmçin mi onu kurup karan hısıl, rahmatı ümiyet tıybit, or azabı kuf tıybit. Hasli kalan farmama şeyh. Fela yecuzu en yuttekadu ma'allahi subhanahu ve teala. Bas şunu caiz, ez ratokan vasıtı Rabbul Alemin'in sışın. Ve rihaza batara tafsirahum. Emin mucub şu ki biz tafsirçi batıl, yımmanan şu. Annel vesilete hiye ittikadul vesayit. من المخلوقين کہ وسیل اختیار کرنش مراد شو واسط رٹن مخلوق نشن بینہم و بین اللہ ربست پانس درمیان و سقطت حجتهم وللہ الحمد اور یہون جس حجت چھے سغی ساکت اور رب سن چھ حمد انشاءاللہ پرو اس پاگا بیاغ دیم شبہ مگر آخر اس پر تھیو یاد یم تے اشخاص شو ہر کنس نش دلیل چاہے باطل ایسن یا صحیح ایسن دلیل ہر ایک کے پاس ہے گو اتراش فکری کے کھلی چل قرآن تا حدیث مجھے دلیل چیم دی دیوان اس اور دیوان چو قرآن مز دلیل اس اور بظاہر چو قرآن تی وانان کیے تو چھوڑ سا وسیل گو چھوڑی قرآن تا حدیث چلن توجه سون منهجي القرآن والسنة على فهم الصحابة كي قرآن بحديث مگر كيس بيتن how should we take it on the understanding of the صحابات اس پر صحابو سمج تیمی آئیش اش سمجنی اس پر مفسرینو سمج صحابو نفالو کرت تیمی آئیش اش دی سمجنز تیوشو نتش کتا لخش دنیا سمزن یہ منان چھ کہ وسیل چھ جائز ربست پان درمیان چھ واسطہ بناون اور دلیل دیوان یہ آیت وابتغوا الیہ الوسیلہ اور چھنڈو سا ربس چھن تی وسیلہ گو دلیل چھ ہر کس چھنس حتی کہ شیطانس چھ دلیل اور شیطان کیا دلیل دیس خلقتنی من نار و خلقتہو من تین بکرتس نار نش کہ بکرس نار نشپد اور یہ کرسن مس نشپد یہ چک دلیل اس اتے پوائنٹ ہے یمن لوکر نش دلیل اس
مگر دلیل پرکھانُک سُہ یاڈ سٹِک کیٛاہ چھِ؟ وٹ اِز دَ کرٛایٹیریَن فار اَس؟ اور سُہ چھُ اللہ فہم صحابہ، اللہ فہم المفسرین، اور مُفسریٖن چھِ وَنان کہِ یۄس یِہٕنٛز یہِ تفسیٖر چھِ یہِ چھِ باطِل، صحیح تفسیٖر چھِ یِم اَسہِ اقوال پٔرۍ الحمدُاللہ. رۄبَس چھُ منٛگان اللہ تعالیٰ دِنۍ عمل کَرنُک توفیٖق. پگاہ پَرو أسۍ اَشُبہتُ ثانیہ. اللہ تعالیٰ دِنۍ عمل کَرنُک توفیٖق. السلام علیکُم ورحمۃ اللہ وبرکاتہ.